یُس تُہۍ سکریٖنَس پٮ۪ٹھ چھِو نا میسیج وٕچھان، یہِ چھِ کٔشیٖرِ ہٕنٛز اَکھ بے اولاد بیٚنہِ مےٚ پَنٕنۍ داستان وَنان۔ دوٚپُن، بایا، مےٚ اوس ؤری گوٚمُت نِکاحَسَن، اللہ تعالیٰ اوس نہٕ مےٚ اولاد سٕنٛز خۄشخبری بوزناوان کینٛہہ۔ دوٚپُن، مےٚ دِژ ہَشہِ ماجہِ تِژھ کَتھَن۔ دوٚپُن، مےٚ چھُ بَڑٕ نِکاح کوٚرمُت، بَڑٕ دیٖندار کوٗر، بَڑٕ سادگی سان چھُ مےٚ نِکاح کوٚرمُت۔ دوٚپُن، یہِ گام میون پَتہٕ پرٛژھ یَتھ گامَس مےٚ کِتھ کٔنۍ چھُ نِکاح کوٚرمُت، مےٚ کوٗتاہ چھُ رۄبَس کھوٗژِتھ خانٛدر کوٚرمُت۔ دوٚپُن، یہِ أسۍ کَران چھِ مٲنٛزِ راتَن پٮ۪ٹھ ہُہ یہِ وغیرہ۔ بَڑٕ دیٖندار تہٕ بَڑٕ رۄبَس کھوژوٕنۍ کوٗر۔ دوٚپُن، بایا، مگر یہِ ہَشہِ ماجہِ ہٕنٛز کَتھ لٔج مےٚ دِلَس۔ دوٚپُن، مےٚ بِچھو جاے نٮ۪ماز، مےٚ دوٚپ رۄبَس، رۄبا، مےٚ وٲری وَنان کیٛاہ وَنان، بہٕ آز جاے نٮ۪مازِ پٮ۪ٹھ تھوٚد وۄتھَے نہٕ کینٛہہ۔ دوٚپُن، مےٚ بہت ٹایم تک، دوٚپُن، واریاہ زیادٕ، واریاہ زیادٕ چھَس بہٕ وَدان۔ دوٚپُن، ڈاکٹرن اوس کوٚرمُت فاینٔلی ڈِکلیئر کہِ ژےٚ بَنی نہٕ اولاد کینٛہہ۔ تہٕ فلٲنۍ ٹیسٹ اگر ژٕ کَرَکھ، تَتھ لَگَن لَچھ، کیٛاہ تام لَچھَس منٛز لَگَن تَتھ پونٛسہٕ، کہِ ژےٚ ہیٚکی نہٕ اولاد بٔنِتھ کینٛہہ۔ دوٚپُن، بایا، مگر یورٕ ییٚلہِ ہَشہِ ماجہِ تہِ کَتھ مےٚ لٔج دِلَس۔ دوٚپُن، بہٕ چھُس وۄنۍ تیوٗت وَدان جاے نٮ۪مازِ پٮ۪ٹھ، تیوٗت وَدان جاے نٮ۪مازِ پٮ۪ٹھ۔ دوٚپُن، رٮ۪تھ نہٕ، دوٚپُن، 15 دۄہہِ بعد کوٚر مےٚ ٹیسٹ۔ دوٚپُن، تیُتھ لوگُم نیاے رۄبَس، تیُتھ لوگُم نیاے۔ دوٚپمَس، میٛانہِ رۄبا، بہٕ تہِ آز جاے نٮ۪مازِ پٮ۪ٹھ تھوٚد وۄتھٕے نہٕ کینٛہہ۔ دوٚپُن، 15 دۄہہِ بعد کوٚر مےٚ ٹیسٹ، اللہ تعالیٰ ہَن بوزنووُس بہٕ اولاد سٕنٛز خۄشخبری۔ دوٚپُن، مےٚ اوس رٮ۪تُک ہٮ۪نہٕ آمُت رحمَس منٛز اولاد، بَچہِ حض۔ اللہ تعالیٰ ہَن ٲسٕم نعمت سوٗزمٕژ، بَچہِ سٕنٛز نعمت۔ دوٚپُن، ژٕ کٔرۍ زِ پَتہٕ، دوٚپُن، ژٕ یہِ سون پَتہٕ پرٛژھ میٛٲنِس ہیٚہَر بابَس۔ دوٚپُن، مےٚ آو خانٛدر، دوٚپنَم، أزکہِ دُبارٕ چھُسے بہٕ ژےٚ وۄنۍ کھوژان، ژےٚ کوٗتاہ چھُے اللہ تعالیٰ سۭتۍ رِشتہٕ مضبوٗط۔ مےٚ دوٚپ، ڈاکٹر صٲبَس گٔیَس، ڈاکٹر صٲب دوٚپُن، پٔزۍ پٲٹھۍ چھُ مےٚ وٕچھمُت توکُل، مگر ژےٚ ہیوٗ توکُل چھُنہٕ وٕچھمُت کینٛہہ، ژےٚ چھے پٔزۍ پٲٹھۍ رۄبَس سۭتۍ یارانہٕ۔ اللہ تعالیٰ ہَس ییٚلہِ أسۍ منٛگو، ییٚلہِ اللہ تعالیٰ ہَس أسۍ نیاے لاگو، رۄبا، واریاہ کورِ چھِ مےٚ نظرن منٛز، کینٛہہ چھِ ہمسایہِ گٔری منٛز، کینٛہہ چھِ مےٚ رِشتس منٛز۔ رۄبا، ییٚمہِ اُمت بہٕ روٚٹُس أکۍ لٔڑکن، سُہ چھُ مےٚ ہمسایہِ ایریہُک۔ بہٕ اوسُس چانہِ علاقہٕ، بہٕ اوسُس سُہ واریاہس ٹایمس ژھانڈان، ژٕ گژھکھ نہٕ مےٚ نظرِ۔ پتہٕ وٕچھنس بہٕ فاینلی، دوٚپُن، مےٚ آسہِ ہے بیٚیہِ کینٛہہ موٚنگمُت رۄبس۔ تہٕ پتہٕ تُل مےٚ تِم فوٹو وغیرہ، تہٕ پتہٕ ووٚن مےٚ تِم نیران نیران، دوٚپُن، بایا، بہٕ چھُسے 5 ؤرِیو پٮ۪ٹھ بے اولادن۔ چِرٕ روٚٹنَس پَتہٕ نَل مَتہِ، دوٚپُن، مےٚ خٲطرٕ کٔرۍ زِ دُعا۔ حالانکہِ بہٕ چھُس یِم فون، یِم میسیج تہِ اگر مےٚ کانٛہہ لٔڑکہٕ یا لٔڑکی چھِ کَران، بہٕ چھُس اِگنور۔ کیٛازِ نہ چھُس مےٚ تیُتھ علم تہٕ نہ چھُم تِژھ عمل، نہ چھُس تِژھ صلٲحیت تھاوان۔ پَتہٕ چھِ کانٛہہ مجبوٗر کَران، بہٕ چھُس تِمَن یورٕ دَپان، یُس مےٚ فون کَرِ، دَپان، نہ حظ، اَسہِ چھِ چانہِ دُہٕچ واقعی نہٕ کِہیٖنۍ۔ اللہ بہتر نہٕ کیٛاہ چھِ کٲنٛسہِ منٛز یِوان بوزنہٕ۔ تہٕ یہِ تہِ مےٚ فون چھِ یِوان، میسیج چھِ، بہٕ چھُس نہٕ اَمہِ چیٖزُک قٲیِل کینٛہہ۔ تَتھ چھُ مےٚ اللہ گواہ، بہٕ چھُس پنٛنٮ۪ن اُستادَن کُن تِم ریفر کَران کہِ تُہۍ ہیٚکِو بہتریٖن مشورٕ دِتھ، بہتریٖن سجیشن دِتھ، علمی اعتبار جواب دِتھ۔ حالانکہِ مسلہٕ چھُ یہِ کہِ أمِس لٔڑکَس یا أمِس لٔڑکی چھُنہٕ پَتہٕ اولاد ہُنٛد غم تیوٗت کھٮ۪وان، یوٗتاہ أمِس ہَشہِ ماجہِ ہُنٛد، زٲم ہُنٛد، درٛے ہُنٛد، رِشتہٕ دارَن ہٕنٛز کَتھ چھِ، أمِس چھِ آسمان پٮ۪ٹھ زٔمیٖن پاوان۔ یُس أمِس تیٖر چھِ یہِ کَتھِ ذٔریعہٕ لایان، تیوٗتاہ چھُنہٕ اولادَن ہُنٛد غم آسان۔ اے رۄبا، کیٛاہ کٔمی گژھی ژےٚ؟ ژٕ دِتہٕ کٲنٛسہِ 100 نیٚچی تہٕ 100 کورِ تہِ۔ چٲنِس رحمتس، چٲنِس نعمتن گژھِ نہٕ کِہیٖنۍ تہِ رژھ تہِ ذرا برابر کٔمی۔ رۄبا، واریاہ کورِ چھِ تِم۔ أسۍ چھِ ٹوٗر اینڈ ٹرٛیولَس سۭتۍ تہِ کران آبِ زم زم حج اینڈ عمرہ سٔروِسن۔ اَسہِ چھِ واریاہ فون یِوان، تُہۍ حظ چھِو زیارتس سوزان زیارتن۔ تَلہٕ حظ، اَسہِ کرنٲیتو حرمین پٮ۪ٹھ دُعا، أسۍ حظ چھِ اولاد سٕنٛدِ ذٔریعہٕ ترسان۔ اولاد سٕنٛدۍ غمن چھُ سوٗر کوٚرمُت اَسہِ۔ اللہ تعالیٰ ہن حظ سوٗزمُت واریاہ، مگر اولاد سٕنٛدۍ غمن چھُ سوٗر۔ واریاہ کورِ یِمن طلاقس پٮ۪ٹھ چھِ وٲژمٕژ کتھ۔ اے رۄبا، ژےٚ کِتھ کٔنۍ گژھی خۄش نبی سٕنٛز اُمتی، نبی سٕنٛز کوٗر تھاوٕنۍ پریشان، نبی صٲبٕنۍ کوٗر لاگٕنۍ اَمہِ رنٛگۍ تانن تہٕ پامن؟ پروردگارا، کٕہٕنۍ تہِ کٔمی گژھی نہٕ ژےٚ۔ یۄس نیٚچی سٕنٛز ذٔریعہٕ، کورِ ہٕنٛز ذٔریعہٕ، اولاد سٕنٛز ذٔریعہٕ چھِ ترسان، رۄبا، سارنٕے سوز ژےٚ نیک سیٖرت تہٕ نیک صوٗرت اولاد۔ اے رۄبا، یِم تہِ مےٚ دُعا خٲطرٕ چھِ ذِمہٕ دار ٹھہراوان۔ رۄبا، بہٕ چھُس نہٕ کِہیٖنۍ، نہ چھُم علم، نہ چھُم عمل، نہ چھُم کانٛہہ صلٲحیتن۔ خبر کیٛاہ چھُم چون یہِ کرم تہٕ چون فضل، مےٚ چھُ اَتھ قابل یِم پننہِ بیٚنہِ، یِم پنٕنۍ بٲے سمجھن۔ رۄبا، یِمو یِمو بہٕ ذِمہٕ دار ٹھہرومُت، تِمن کر تہٕ أزۍ وٕنی سوزناو تہٕ وٕنہِ بوزناو تہٕ تِمن اولاد سٕنٛز خۄشخبری۔ پروردگارا، متہٕ لاگتن کانٛہہ ہُپٲرۍ یپٲرۍ، متہٕ لاگتن کانٛہہ دکن، متہٕ لاگتن کانٛہہ کوٗر، کانٛہہ لٔڑکہٕ پامن۔ رۄبا، سارنٕے کر تہٕ یہِ اولاد سٕنٛز نعمت عطا، اولاد سٕنٛز نعمت عطا۔ سٲری ٲسۍزیو کران، یِمن تامَتھ یہِ ویٖڈیو واتہِ، تمامن بے اولادن ہٕنٛدِ خٲطرٕ کٔرۍزیو دُعا۔ دِیِو اللہ تعالیٰ کٲنٛسہِ ہُنٛد نتہٕ کٲنٛسہِ ہُنٛد آلو چھُ اللہ تعالیٰ تتھ لبیک کران۔ اللہ تعالیٰ تھٲوِنَس تۄہہِ تہِ سلامت، مےٚ تہِ سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ کرو تِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ دُعا، یِم بے اولاد چھِ۔ پروردگارا، أسۍ چھِ دِلہٕ پٲٹھۍ، أسۍ چھِ مُصیٖبتو، غمو، پریشٲنیو ؤلمٕتۍ۔ ییٚتہِ کانٛہہ غریٖب کوٗر، یتیٖم بیٚنہِ سٲنۍ چھِ مٲنٛزِ اَتھٕ دٲرِتھ گرن منٛز، یِمن نہٕ خانٛدرٕچ اخراجات چھِ کِہیٖنۍ۔ پرٛٮ۪تھ أکِس بیٚنہِ سوز رُت خریٖدار۔ تہٕ یِتھ کٔنۍ أمِس بیٚنہِ ٲس آش تہٕ اُمید، پننِس پروردگارس پٮ۪ٹھ۔ تتہِ چھُنہٕ پتہٕ نہ حکیٖمن ہٕنٛز کٲم تہٕ نہ ڈاکٹرن ہٕنٛز۔ ییٚلہِ انسان تٔمِس ودٕ ودٕ لاگہِ، ییٚلہِ انسان پروردگارس پرزنایہِ تہٕ پتہٕ ودِ یِتھے کٔنۍ جایہِ نٮ۪مازس پٮ۪ٹھ۔ اللہ تعالیٰ چھُنہٕ نا اُمید کران کٲنٛسہِ۔ یِم تہِ بیٚنہِ بے اولاد چھِ، یِمن نکاح چھُ کٔرِتھ، واریاہ نوجوان چھِ امہِ دادِ پریشان۔ لُکھ چھِنہٕ مانان کینٛہہ، لُکھ چھِ پامو سۭتۍ گٔرۍ کران۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ بیٚیہِ چھِ بیٛاکھ اکھ کتھ، کورِ مول چھُ رنٛگہٕ رنٛگہٕ پریشان۔ وٕنکہِ وقتس منٛز اگر وٕچھو، اکھ چھِ أمِس کورِ مٲلِس یہِ کوٗر تہِ پٮ۪وان دِنۍ، 25، 26 ؤرین رٔچھِتھ، یہِ تہِ آسان پتہ کہِ یہِ چھَم نہٕ پننہِ گرِ تھاوٕنۍ کینٛہہ، یہِ چھُم کٲنٛسہِ ہُنٛد امانت۔ امہِ پتہٕ چھُ أمِس کورِ پننہِ گرُک طور طریٖقہٕ آسان الگ۔ أمِس پٮ۪وان یہِ تہِ مٔشراوُن، پنٕنۍ بیٚنہِ بٲے، پنُن مول موج پٮ۪وان أتی ترٛاوُن۔ تہٕ امہِ پتہٕ چھُ أمِس کٲنٛسہِ نفرس سۭتۍ نکاح یِوان کرنہٕ، أمۍ سُنٛد عقد چھُ یِوان کرنہٕ۔ امہِ پتہٕ اگر أمِس کُنہِ قٕسمہٕ کینٛہہ کٔمی پیٖشی گژھِ، دپان ہیہَر بابس سۭتۍ گژھِم نہٕ بڑِ کتھ گژھٕنۍ کینٛہہ، خاندار گژھِم نہٕ ناراض گژھُن کینٛہہ۔ وۄنۍ اگر اللہ تعالیٰ سٕنٛدِ طرفہٕ آسٮ۪س آزمٲیش کہِ اولاد آسٮ۪س نہٕ کِہیٖنۍ، پتہٕ چھِس پامو سۭتۍ گٔرۍ کران۔ خۄدارا، تُہنٛزِ اکہِ کتھِ سۭتۍ چھِ کٲنٛسہِ روزان ؤری وادن عمرن دود للوُن۔ انسانن کٔر کتھ، مگر ییٚمِس یہِ بوزٕنۍ چھِ پٮ۪وان، یِہوٚے چھِ زانان کہِ امیُک تکلیٖف کۭتِس کالس چھُ پٮ۪وان أمِس تُلُن۔ یِتھ کٔنۍ أمۍ بیٚنہِ ووٚن، مےٚ اوس نہٕ اولاد کِہیٖنۍ، مےٚ کرِ ہشہِ تِم کتھ، تِمو پامو سۭتۍ ٲسۍ مےٚ گٔرۍ گژھان۔ یہِ چھُنہٕ پانس تام انسانس کِہیٖنۍ۔ اللہ تعالیٰ چھُ بہتر زانان مےٚ کٔمِس کمہِ ساتہٕ چھُ سوزُن۔ تہٕ اگر وۄنۍ کٲنٛسہِ بیٚنہِ نیٚچوٗ زینہِ کِہیٖنۍ، أمِس زینہِ کورے آز، أمِس چھِ پتہٕ پامہٕ یِوان دِنہٕ، ژےٚ زایی کورے یا ژےٚ دِموے طلاق۔ اکھ چھِ یہِ بیٚنہِ آسان 9 رٮ۪تن پننِس اتھ شِکمس منٛز یہِ پنُن اولاد للوان۔ وۄنۍ ییٚلہِ اولاد چھُ یٔڈ منٛز یِتھ کٔنۍ حرکت چھُ کران، أمِس ماجہِ کوٗتاہ عذاب چھُ گژھان۔ أمۍ سٕے ماجہِ دپان پتہٕ ہسپتالس منٛز، أمِس اولاد سٕنٛدِ خٲطرٕ چھِ ییٚتہِ سرجری کرٕنۍ، چون جسم یی ژٹنہٕ۔ یہِ دپان، بہٕ چھَس تیار۔ پتہٕ چھُکھ ژٕ أمۍ سٕے ونان، ژےٚ زایی کوٗر، ژےٚ زاوُے نہٕ نیٚچوٗ کینٛہہ۔ بہٕ کرٕ نہٕ وۄنۍ ژےٚ سۭتۍ کِہیٖنۍ، أسۍ کرو یہِ رشتہٕ ختم، بہٕ کرٕ بدل نکاح۔ یہِ چھُنہٕ یہِ بیٚنہِ، أمِس چھُ یہِ اللہ تعالیٰ بخشان یہِ اولاد۔ أمۍ اوٚن نہٕ پانہٕ کینٛہہ۔ مےٚ ووٚن گۄڈَے، سُے چھُ زانان مےٚ کٔمِس کَمہِ ساتہٕ کیٛاہ چھُ دیُن۔ دَپان، ییٚلہِ کٲنٛسہِ کوٗر چھےٚ زٮ۪وان، کوٗر چھےٚ آسان نعمت۔ تہٕ یہِ دَگ زانہِ کورِ مول۔ پَتہٕ کۭتہَن مُصیٖبتَن ہُنٛد سامنہٕ چھُ پٮ۪وان أمِس کَرُن۔ ییٚلہِ یہِ کوٗر چھےٚ پَتہٕ گَرَس منٛز واتان، یہِ چھُ یِوان پیغام ہٮ۪تھ، دَپان چھِ، اَکھ چھَسے بہٕ نعمت، بیٚیہِ چھُے سُہ تہِ رٲضی۔ کیٛازِ اگر أسۍ وٕچھو، کانٛہہ چھُ دَپان، مےٚ چھُ نیٚچوٗ، یِہوٚے نیٚچوٗ کَڑان أمِس پَگاہ اَتھَس تھَپھ تہٕ ژھٕنان أمِس مٲلِس کٔڑِتھ۔ تہٕ کوٗر چھِ ہمیشہِ آسان مٲلِس شانہ بہ شانہ کھڑا۔ کَرِ نیٚچوٗ تِژھ کانٛہہ غلطی، پَتہٕ چھُ مول دَپان، اگر نَے آسہِ، مےٚ چھِ تِم تہِ وٕچھمٕتۍ، یِمَن اَکوے اولاد چھُ نیٚچوٗ، پَتہٕ تِمو آسان مول موج اوٚنمُت یوٗتاہ تنٛگ، پَتہٕ وَنان یہِ نیٚچوٗ مول أمۍ سُنٛد، دَپان، اگر نہٕ مےٚ آسہِ، اَکٕے پریشٲنی ٲسٕم چھیی۔ خۄدارا، متہٕ ٲسۍتو پننٮ۪ن کورٮ۪ن، پننٮ۪ن بیٚنٮ۪ن ہُنٛد دِل دُکھاوان۔ بیٚیہِ چھُسو گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، راتھ تہِ ٲسٕم موج اکھ ودان ودان فون کران۔ دوٚپُن، پنُن مول موج چھُم گُزریومُت۔ دوٚپُن، وۄنۍ گٔیَس بایَن نِش، تقریٖباً چھُم 150 کنال۔ دوٚپُن، بہٕ چھَس نہٕ کُنہِ فقیٖر گرٕچ کینٛہہ۔ تِتھ کٔنۍ ٲس ودان، پنُن خاندار چھُس گُزریومُت، سُہ چھُ اوسمُت بٮ۪مارِ أکِس منٛز مُبتلا۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس بٮ۪مارس، پرٛٮ۪تھ أکِس بٮ۪مارس کٔرِن شفا۔ دوٚپُن، وۄنۍ گٔیَس بایَن نِش، مےٚ دَپیکھ حصہٕ دِیِو۔ دوٚپُن، تِمو دیُتُم نہٕ کِہیٖنۍ۔ دوٚپُن، وۄنۍ کوٚرہَم کورٹَس کیس۔ تہٕ وۄنۍ چھُم اَکہِ اَندٕ پٮ۪ٹھ پٮ۪وان بیٚکِس اَندَس گژھُن۔ ییٚلہِ کٲنٛسہِ کورِ، ییٚلہِ کٲنٛسہِ بیٚنہِ مُصیٖبت چھُ یِوان، پَتہٕ چھِ دَپان، وۄنۍ گژھٕ ہا مالِنۍ مَرٕژ کُن۔ بایَن، بٲے چھِم، کیٛازِ بیٚنہِ چھِنہ آش آسان أمِس بٲیِس پٮ۪ٹھ۔ مگر یہِ بوے کیٛاہ چھُ کران أمِس بیٚنہِ سۭتۍ؟ دَپان چھُس، نہ کُس حق وٲتی؟ اگرے واتٮ۪س مٲلۍ سُنٛد حق، مٲلۍ سُنٛد حقدار یِتھ کٔنۍ ژٕ چھُکھ، یِتھ کٔنۍ چون حق چھُ مٲلۍ سٕنٛدِس حصس پٮ۪ٹھ، وۄنۍ ترٛیٚیِم حصے تہٕ کم سے کم دِ أمِس بیٚنہِ۔ وۄنۍ یِم ژےٚ پنٕنۍ اولاد چھِ، پننہِ کورِ چھے، تِمن چھُکھ ژٕ دِوان پنُن حق، تِمن چھُکھ ژٕ دِوان پنُن حصہٕ۔ مگر ییٚلہِ یہِ بیٚنہِ چھے تہِ دَپان، وَلہٕ مےٚ دِ حصہٕ، ژےٚ چھے گوٗلۍ یِوان یہِ أمۍ سٕنٛز کَتھ۔ خۄدارا متہٕ ٲسۍتو رَزناوان پننہِ کورِ، پننہِ بیٚنہِ۔ ہمیشہِ گژھِ تی کرُن، یہِ جان گژھِ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق۔ تہٕ أسۍ تہِ پَکہو صحیح وَتہِ پٮ۪ٹھ۔ تہٕ یِم وَتہِ چھِ ڈٔلۍمٕتۍ، تِمَن تہِ کٔرِن اَصلُک ہدایت۔ خاص کٔرِتھ کٔرۍزیو تِمَن بیٚنٮ۪ن ہِنٛدِ خٲطرٕ دُعا، یِم بے اولاد چھِ۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس بیٚنہِ اولادِ صالحہ عطا۔ باقٕے چھُ میانہِ طرفہٕ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔